Dear students, today we will going to understand hydrocarbons. So far the hydrocarbons are concerned, the compounds made up of carbon and hydrogen are called as hydrocarbons. تِم کمپاؤنڈس یِم صرف کاربنٕکۍ تہٕ ہائیڈروجنٕکۍ بنیمٕتۍ چھِ، تِمن چھِ أسۍ وَنان ہائیڈروکاربنز۔ ہائیڈروکاربنز چھِ أسۍ کرٛوٗڈ پیٹرولیم نِش حٲصِل کران۔ واریاہ maximum amount of hydrocarbons are obtained from the crude petroleum. تہٕ یِم ہائیڈروکاربنز چھِ، there are two types of hydrocarbons, one is called as saturated hydrocarbons, another you called as unsaturated hydrocarbons. Saturated hydrocarbons گٔے تِم ہائیڈروکاربنز یِمن منٛز سنگل بانڈ آسہِ، کاربن کاربن آسہِ سنگل بانڈ۔ سیچوریٹڈ ہائیڈروکاربن چھِ اکھ گروپ اکھ that are called as alkanes. Now what are alkanes? Alkanes are saturated hydrocarbons. Alkanes are those compounds in which there is found single bond. Alkane چھِ دوٚیِم ناو وَنان أسۍ پیرافینز، یعنی these are called as paraffins means less reactive. Less reactive, or you can say they are almost inert compounds. They show less reaction. تہٕ یِم الکینز چھِ، یِمن الکینن چھِ general formula CnH2n plus 2. This is the general formula of alkanes, CnH2n plus 2. Alkane start پٮ۪ٹھ گژھان مِتھ، مِتھین، یعنی لاسٹس پٮ۪ٹھ چھِ آسان ANE۔ دوٚیِم چھِ ایتھین، ترٛیٚیِم چھِ پروپین، ژوٗرِم چھِ بیوٹین، پٲنٛژِم چھِ پینٹین، یِتھَے پٲٹھۍ شیٚیِم ہیگزین، سٔتِم چھِ ہیپٹین، ٲٹھِم چھِ اوکٹین، نٔیِم چھِ نانوین، ڈیکین۔ یِتھَے پٲٹھۍ چھِ واریاہ کمپاؤنڈس، یِمن چھِ general formula CnH2n plus 2۔ N چھِ کران represent number of carbon atoms, یعنی methane, here in methane there is one, ایتھینس منٛز چھِ ٹو، پروپینس منٛز چھِ ترٛےٚ، بیوٹینس منٛز ژور، پینٹینس منٛز پانٛژھ، ہیگزینس منٛز شےٚ، یِتھَے پٲٹھۍ ہیپٹین ستھ، یِتھَے پٲٹھۍ سو آن۔ گوٚو کہِ جنرل فارمولا چھِ CnH2n، group چھِ یہِ، یہِ ناو چھِ یِتھ پٲٹھۍ۔ اَتھ فیملی منٛز چھِ methane, ethane, propane, butane, pentane, hexane، یِتھَے پٲٹھۍ چھِ یِہٕنٛز فیملی۔ میتھینس منٛز چھِ نمبر آف کاربن ایٹم، یعنی میتھینس منٛز چھِ اکھ کاربن، یعنی گۄڈٕنِکِس منٛز چھِ اکھ۔ اگر تُہۍ سیریل نمبر حساب تہِ وٕچھِو، یِتھ پٲٹھۍ گژھِ تۄہہِ ایزی۔ یَتھ چھِ اکھ کاربن، دوٚیمِس منٛز چھِ زٕ کاربن، ترٛیٚیمِس منٛز چھِ ترٛےٚ کاربن، ژوٗرمِس منٛز ژور کاربن، پوٗنٛژمِس منٛز چھِ پانٛژھ کاربن۔ اگر أسۍ فارمولا ذٔریعہٕ یہِ کرون، میتھین، اَسہِ چھِنہٕ میتھینٕچ فارمولا پتہ کِہیٖنۍ۔ اَسہِ ما چھِ میتھینٕچ فارمولا پتہ؟ أسۍ کرون یہِ فارمولا ذٔریعہٕ۔ میتھینس، اَتھ چھِ فارمولا CnH2n۔ N چھِ ریپرزینٹ کران نمبر آف کاربن ایٹم، یعنی میتھینس منٛز کٔژ کاربن چھِ؟ اکھ۔ N چہِ جایہِ چھِ یَتھ لیکھُن اَسہِ اکھ۔ وۄنۍ زَن آسہِ ایتھینس منٛز، تَتھ منٛز کٔژ چھِ لیکھٕنۍ؟ زٕ۔ اگر أسۍ یِہوٚے فارمولا ڈِرایو کرون، CnH2n plus 2، C، میتھینس منٛز N کیٛاہ چھِ ریپرزینٹ کران؟ Number of carbon, C1۔ H2، N کیٛاہ چھِ کران؟ Represent number of carbon, 1 plus 2۔ گوٚو C، 2 ones are 2 plus 2 گوٚو CH4۔ میتھینس فارمولا CH4۔ یِتھَے پٲٹھۍ وٕچھو أسۍ ایتھینس۔ اگر أسۍ یِہوٚے فارمولا کرون، اگر أسۍ یِہوٚے فارمولا اکھ کرون، ایتھین، الکین چھُ general formula CnH2n plus 2۔ یہِ چھِ یِمن جنرل فارمولا الکین۔ میتھینٕچ کٔڑ اَسہِ، یعنی ییٚتٮ۪تھ لیکھو أسۍ، ییٚتٮ۪تھ لیکھو أسۍ ناو، یعنی میتھین چھِ اَمیُک گۄڈٕنیُک ممبر، ایتھین دوٚیِم، پروپین ترٛیٚیِم، بیوٹین ژوٗرِم، یِتھَے پٲٹھۍ پینٹین پوٗنٛژِم، ہیگزین شیٚیِم۔ ییٚتہِ لیکھو أسۍ نمبر آف کاربن ایٹمز۔ میتھینس منٛز چھُ اکھ، ایتھینس منٛز زٕ، پروپینس منٛز ترٛےٚ، بیوٹینس منٛز ژور، پینٹینس منٛز پانٛژھ۔ یعنی گۄڈٕنِکِس منٛز چھُ اکھ، میتھینس منٛز چھُ اکھ کاربن، ایتھینس منٛز زٕ، پروپینس منٛز ترٛےٚ، بیوٹینس منٛز ژور، پینٹینس منٛز پانٛژھ۔ اَسہِ چھُنہٕ یورٕ میتھین فارمولا پتہ کینٛہہ۔ جنرل فارمولا چھِ اَسہِ پتہ، CnH2n+2۔ یعنی اگر أسۍ یِہوٚے فارمولا، n چھِ کران represent number of carbon atom، وۄنۍ زن اَسہِ میتھینٕچ آسہِ کرٕنۍ، Cn کیٛاہ؟ Number of carbon atoms. میتھینس منٛز کٔژ کاربن چھِ؟ اکھ۔ H2، number of carbon atoms، میتھینس منٛز کٔژ کاربن چھِ؟ اکھ، پلس 2۔ گوٚو اتھ درٛاے فارمولا C، 2 1s are 2 تہٕ بیٚیہِ پلس 2 گوٚو CH4۔ یِتھَے پٲٹھۍ وٕچھو أسۍ ایتھینس۔ ایتھین دوٚیِم سیٖریل نمبر، یعنی اتھ منٛز چھِ زٕ کاربن، ایتھینس منٛز دوٚیِم فیملی ہُنٛد ممبر، اتھ منٛز زٕ کاربن۔ یِہوٚے فارمولا پٮ۪ٹھ کرو أسۍ ڈِرایو CnH2n+2۔ n چھِ رِپرٛزنٹ کران نمبر آف کاربن ایٹم۔ گوٚو کہِ C، n کی جایہِ لیکھو أسۍ 2 ایتھینس خٲطرٕ، H2، n کی جایہِ لیکھو 2 پلس 2، گوٚو سُہ درٛاو C2H، 2 2s are 4، یعنی ایتھینس درٛاے فارمولا C2H6، کیٛازِ کہِ CnH2n+2 گوٚو 2، 2 2s are 4 plus 2 گوٚو ایتھینس فارمولا C2H6۔ یِتھَے پٲٹھۍ أسۍ وٕچھو پروپینس، اگر أسۍ یِہوٚے فارمولا ذٔریعہٕ کرو ڈِرایو، CnH2n+2، أتھۍ بیسس پٮ۪ٹھ کرو، Cn، یعنی پروپین چھِ ترٛیٚیِم، اَمیُک مطلب گوٚو اتھ منٛز ترٛےٚ کاربن ایٹم، C3N، H2، n کی جایہِ لیکھو 3، number of carbon atoms، plus 2 گوٚو C3، 3 2s are 6، 6 plus 2 کیٛاہ گوٚو؟ 8، C3H8 چھِ کتھ فارمولا؟ پروپینس۔ یِتھَے پٲٹھۍ وٕچھو أسۍ butane. On the basis of this formula, CnH2n+2، یُس جنرل فارمولا یِمن چھِ، بیوٹینس زن آسہِ اَسہِ وٕچھُن۔ C، n کی جایہِ لیکھو بیوٹین کٔژِم چھِ؟ أکِم، دوٚیِم، ترٛیٚیِم، ژوٗرِم، یعنی کاربن چھِ اتھ منٛز ژور۔ H2، n کی جایہِ کیٛاہ لیکھو أسۍ؟ نمبر آف کاربن ایٹمز کٔژ چھِ؟ ژور، یا کیٛازِ پلس 2۔ سُہ کیٛاہ گوٚو؟ C4H2، 4 2s are 8۔ 4 2s are 8 plus 2 گوٚو C4H10 is the formula of butane. وٕچھو أسۍ سٹرکچر، یِمن منٛز کِتھ پٲٹھۍ چھِ سنگل بانڈ۔ اوٚتُے کٔڑ اَسہِ فارمولا، CnH2n+2 چھِ جنرل فارمولا آف الکینز۔ وۄنۍ وٕچھو أسۍ یِم ہسا الکینز چھِ، اگر اَسہِ میتھین چھِ، میتھینس کٔڑ اَسہِ فارمولا، اَتھ درٛاو CH4۔ أسۍ وٕچھو اَتھ منٛز کِتھ پٲٹھۍ چھِ سنگل بانڈ گژھان۔ C کاربنس چھِ ژور الیکٹران، اکھ، زٕ، ترٛےٚ، ژور۔ یہِ چھِ ژورن ہائیڈروجن سۭتۍ میوچل شیئرنگ کران۔ ژور CH4 چھُنا اَتھ فارمولا۔ ہائیڈروجنس چھِ اَکُے electron, the atomic number of hydrogen is 1۔ اَتھ چھِ پروٹان اکھ، الیکٹران، مگر گۄڈٕنِکِس شیلس منٛز گژھن کم سے کم زٕ آسٕنۍ، اس لیے چھِ یہِ میوچل شیئرنگ خٲطرٕ کران۔ اَتھ یورٕ چھِ تھاوان ہائیڈروجن میوچل شیئرنگ خٲطرٕ، یورٕ چھِ تھاوان ہائیڈروجن میوچل شیئرنگ خٲطرٕ۔ یِم زٕ الیکٹران، یِم چھِ سٲری الیکٹران میوچل شیئرنگ خٲطرٕ۔ کاربن چھِ ییٚمہِ سایڈٕ تھاوان میوچل شیئرنگ الیکٹران، یہِ چھُ ہائیڈروجن سُنٛد، کاربن سُنٛد تہِ۔ ہائیڈروجن چھُ یورٕ تھاوان، یہِ الیکٹران چھِ کاربنُک تہٕ ہائیڈروجن۔ کاربنس گژھن پنٕنۍ ٲٹھ یِن میوچل شیئرنگ خٲطرٕ۔ زٕ تہٕ زٕ گٔے ژور، زٕ گٔے شےٚ، زٕ گٔے ٲٹھ۔ ہائیڈروجنس بنے، کیازِ کہِ میوچل شیئرنگ، یتھ ہائیڈروجنس بنے زٕ، یتھ ہائیڈروجنس بنے زٕ، یتھ زٕ تہٕ یتھ زٕ۔ کیمسٹری سٹوڈنٹن آسہِ یہِ جلدی سمجھ یِوان۔ تہٕ وۄنۍ وٕچھو أسۍ سنگل بانڈ کِتھ پٲٹھۍ چھِ بنان۔ ہائیڈروجنن تھوٚو اکھ الیکٹران میوچل شیئرنگ خٲطرٕ، کاربنن تھوٚو اکھ الیکٹران۔ گوٚو single bond, only one electron pair. Here is formation of single bond. ییٚمہِ ہائیڈروجن تھوٚو اکھ، ییٚمۍ تھوٚو یورٕ تھوٚو carbon. Here is formation of single bond, here is formation of single bond, here is formation of single bond. گوٚو کہِ الکین یُس میتھین چھِ، الکین منٛز چھِ گژھان only one electron pair is shared، یعنی اَکہِ سایڈٕ چھِ اکھ الیکٹران تھاوان، بیٚکہِ سایڈٕ چھِ بیٛاکھ الیکٹران تھاوان میوچل شیئرنگ، تہٕ اَتہِ چھِ بنان سنگل بانڈ۔ اَمہِ پتہٕ وٕچھو أسۍ ایتھین۔ ایتھینس کٔڑ اَسہِ فارمولا C2H6۔ أسۍ وٕچھو C2H6، اکھ، زٕ تہٕ ترٛےٚ۔ اکھ، زٕ، ترٛےٚ۔ گوٚو کہِ C2H6، carbon چھِ زٕ۔ یَتھ کاربنس کٔژ الیکٹران؟ ژور۔ یہِ چھِ اکھ الیکٹران تھاوان یَتھ سۭتۍ، اکھ الیکٹران تھاوان یَتھ ہائیڈروجنس سۭتۍ میوچل شیئرنگ خٲطرٕ، یَتھ آیہِ اکھ الیکٹران، یَتھ اَتھ اکھ الیکٹران۔ یَتھ کاربنس تہِ چھِ ژور، اکھ چھِ یَتھ تھاوان میوچل شیئرنگ خٲطرٕ، اکھ چھِ یَتھ ہائیڈروجنس سۭتۍ، اکھ یَتھ ہائیڈروجنس سۭتۍ، اکھ ہائیڈروجنس سۭتۍ۔ گوٚو کہِ only one electron is shared. Here is formation of single line that is called as single bond. گوٚو کہِ یِمن دۄن single bond, single bond, single bond, single bond, single bond. یِتھے پٲٹھۍ چھِ پروپینس منٛز گژھان، بیوٹینس منٛز گژھان، پینٹینس منٛز گژھان، ہیگزینس منٛز گژھان، ہیپٹینس منٛز گژھان، اوکٹینس منٛز گژھان، نونینس، یِتھے پٲٹھۍ چھِ ڈیکین واریاہن کمپاؤنڈن منٛز گژھان۔ اَمہِ پتہٕ وٕچھو أسۍ بیٛاکھ اکھ کمپاؤنڈ چھُ، تِمن چھِ أسۍ وَنان الکینز۔ الکینز ٲسۍ سیچوریٹڈ، الکینز چھِ انسیچوریٹڈ ہائیڈروکاربنز۔ انسیچوریٹڈ ہائیڈروکاربنز گٔے تِم یِمن منٛز ڈبل بانڈ، الکینن منٛز چھِ ڈبل بانڈ گژھان، یعنی اتھ منٛز چھِ زٕ زٕ الیکٹران میوچل شیئرنگ خٲطرٕ تھاوان۔ الکینز یِم چھِ آسان، یِم چھِ انسیچوریٹڈ ہائیڈروکاربنز، یِمن چھُ دوٚیِم ناو اولیفینز، یعنی آئل فارمنگ کمپاؤنڈز۔ الکینن ییٚتہِ چھِ کیٖن، ہُتہِ اوس کین، ییٚتہِ چھِ کینز، الکینز، یہِ گژھِ تھاوُن یاد۔ یِمن چھِ دوٚیِم ناو وَنان اولیفینز، آئل فارمنگ کمپاؤنڈز۔ الکینن چھِ فارمولا CnH2n چھِ یِمن جنرل فارمولا۔ أہٕنٛز فیملی، یا اگر أسۍ وٕچھو، یہِ ہُتہِ اوس این، ییٚتہِ چھِ ایٖن، مِتھیٖن، اِتھیٖن، پروپیٖن، بیوٹیٖن، پینٹیٖن، ہیگزیٖن، یِتھَے پٲٹھۍ ایٹسٹرا، ہیپٹیٖن، یِتھَے پٲٹھۍ واریاہ واریاہ۔ یِمَن کیٛاہ چھِ جنرل؟ ہُمَن ٲس جنرل فارمولا CnH2n+2، ییٚتہِ چھِ فارمولا صرف CnH2n۔ یعنی اگر أسۍ ترٛےٚ، ژور تہٕ پانٛژھ تہٕ شےٚ، میٖتھینَس منٛز چھُ اکھ کاربن، میٖتھینَس منٛز چھُ اکھ کاربن، اِتھیٖنَس منٛز زٕ، یِتھَے پٲٹھۍ أسۍ وٕچھو اَتہِ گژھِ میٖتھینَس منٛز گژھِ ڈبل بانڈ۔ CN گوٚو C1، H2، N، 1۔ ییٚتہِ روٗز فارمولا C، H۔ C، H۔ گوٚو الکیٖن چھِ سٹارٹ گژھان ایٖتھیٖن پٮ۪ٹھ۔ الکیٖن چھِ سٹارٹ گژھان ایٖتھیٖن پٮ۪ٹھ۔ یعنی میٖتھیٖن ترٛٲیتو تُہۍ اَتی۔ الکیٖن سٹارٹ گژھان ایٖتھیٖن پٮ۪ٹھ۔ اگر أسۍ أتھۍ فارمولا کرو، CnH2n۔ ایٖتھیٖن CnH2n گوٚو C، ایٖتھیٖن کیٛاہ چھُ؟ C2، اَتھ منٛز زٕ کاربن، H2، N چہِ جایہِ لیکھو 2۔ سُہ گوٚو C2H4۔ أسۍ وٕچھو اَتھ منٛز چھا ڈبل بانڈ گژھان۔ اَتھ منٛز وٕچھو أسۍ۔ أسۍ لیکھو گۄڈٕ C2، اکھ C، زٕ C، H4۔ یَتھ کاربنس کٔژ الیکٹران چھِ؟ زٕ۔ ژور الیکٹران چھِ یِم میوچل شیئرنگ خٲطرٕ تھاوان، یَتھ تھٲیِم زٕ۔ یَتھ کاربنس ژور الیکٹران۔ اَسہِ چھِ اَتھ فارمولا درٛاے اَسہِ C2H4۔ یَتھ کاربنس ژور الیکٹران چھِنا، اکھ الیکٹران تھوٚو ییٚمۍ یَتھ سۭتۍ میوچل شیئرنگ خٲطرٕ، اکھ تھوٚو یَتھ، اکھ، زٕ تھٲیِن منٛز باگ۔ ییٚمۍ کاربنن تھوٚو اکھ الیکٹران یَتھ سۭتۍ میوچل شیئرنگ خٲطرٕ، اکھ تھوٚو یَتھ سۭتۍ، زٕ تھٲیِن منٛز باگ۔ Here is formation of double bond. Here is formation, یعنی زٕ زٕ الیکٹران تھٲیِکھ یِمو میوچل شیئرنگ خٲطرٕ۔ گوٚو، یہِ گوٚو ایٖتھیٖن، یعنی it is unsaturated hydrocarbon, but it is alkene, not alkane. یِتھَے پٲٹھۍ وٕچھو أسۍ پروپیٖنَس، وٕچھو أسۍ أتھۍ فارمولا پٮ۪ٹھ کَرو أسۍ۔ CnH2n چھِ یِمَن جنرل فارمولا، پروپیٖن چھِ ترٛیٚیِم، گوٚو N چہِ جایہِ لیکھو ترٛےٚ، H2، N چہِ جایہِ لیکھو ترٛےٚ، گوٚو C3H6، 3 2s are 6، درٛاو پروپیٖنَس فارمولا۔ وٕچھو أسۍ اَتھ منٛز گژھِ ڈبل بانڈ۔ C3H6۔ یہِ کاربن چھِ تھاوان زٕ الیکٹران، یہِ کاربن چھِ تھاوان زٕ الیکٹران میوچل شیئرنگ خٲطرٕ۔ H کٔژ چھِ؟ یَتھ کاربنَس چھِ اکھ الیکٹران تھاوان یہِ میوٗچوَل شیئرنگ کٔرِتھ یَتھ سۭتۍ، اکھ H، زٕ H، ترٛےٚ H۔ ژور H، پانٛژھ H تہٕ شےٚ H۔ وٕچھو أسۍ C3H6 منٛز چھا ڈبل بانڈ گژھان۔ اگر أسۍ یِم یَتھ کاربنَس وٕچھو، ییٚمۍ کاربنَن تھوٚو اکھ الیکٹران یَتھ ہایڈروجن سۭتۍ، اکھ الیکٹران یَتھ ہایڈروجن، گٔیا زٕ، زٕ تھٲوِن یَتھ میوٗچوَل شیئرنگ خٲطرٕ یَتھ کاربنَس سۭتۍ۔ ییٚمۍ کاربنَن تھوٚو اکھ الیکٹران یَتھ سۭتۍ، اکھ یَتھ ہایڈروجن سۭتۍ، زٕ تھٲوِن یَتھ، گٔیا برابر ژور۔ ییٚمۍ کاربنَن تھوٚو اکھ الیکٹران یَتھ سۭتۍ، بیٚیہِ تھٲوِن ترٛےٚ الیکٹران ترٛٮ۪ن ترٛٮ۪ن ہایڈروجن سۭتۍ میوٗچوَل شیئرنگ۔ گوٚو کہِ یَتھ بَنیو یَتھ ڈبل بانڈ۔ ڈبل بانڈ، کُنہِ جایہِ گژھِ بَنُن ڈبل بانڈ۔ گوٚو کہِ یَتھ منٛز بَنیو ڈبل بانڈ پروپینَس منٛز، اس لیے ہسا یہِ یَتھ پروپینَس منٛز، اس لیے ہسا چھِ یہِ الکیٖن، کیٛازِ کہِ اَتھ منٛز حظ بَنیو ڈبل بانڈ۔ یعنی الکیٖن ہسا چھُ دوٚیِم ناو olefins, they are oil forming compounds۔ تہٕ الکیٖن ناو چھِ ENS پٮ۪ٹھ گژھان اینڈ، یِمَن منٛز چھِ ڈبل بانڈ گژھان، یِمَن چھِ أسۍ وَنان الکیٖن۔ اَمہِ پَتہٕ وٕچھو أسۍ، اَکھ اوس الکین، بیٛاکھ اوس الکیٖن، وۄنۍ وٕچھو أسۍ الکاین۔ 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 الکین منٛز اوس اکھ اکھ الیکٹران میوٗچوَل شیئرنگ خٲطرٕ، الکیٖن منٛز اوس زٕ زٕ الیکٹران تھاوان میوٗچوَل شیئرنگ خٲطرٕ کُنہِ جایہِ کاربن کاربن۔ الکاین منٛز چھِ ترٛےٚ ترٛےٚ الیکٹران تھاوان میوٗچوَل شیئرنگ خٲطرٕ، یعنی ییٚتہِ ہسا چھِ بنان ٹرپل بانڈ، ییٚتہِ ہسا چھِ بنان ٹرپل بانڈ۔ الکیٖنن، الکاینن، سوری، الکاینن منٛز چھِ بنان ٹرپل بانڈ۔ الکاینن چھِ فارمولا CnH2n minus 2۔ CnH2n minus 2۔ n چھِ represent number of carbon atom۔ Methane ترٛٲیتو تُہۍ اَتہِ ایتھاین۔ یِہُنٛد ناو چھُ گژھان YNE، ایتھاین، پروپاین، بیوٹاین، پینٹاین، میتھاین ترٛٲیتو تُہۍ حالس اَتی۔ ایتھاین، ایتھاین چھُ دوٚیِم، میتھاین اوس اَتھ منٛز گۄڈٕنیُک، ایتھاین چھُ دوٚیِم، پروپاین چھُ ترٛیٚیِم، بیوٹاین چھُ ژوٗرِم، پینٹاین چھُ پوٗنٛژِم۔ ایتھاین چھُ دوٚیِم سیٖریل نمبر۔ یعنی ایتھاینس منٛز چھِ زٕ کاربن، پروپاینس منٛز چھِ ترٛےٚ، بیوٹاینس منٛز ژور، پینٹاینس منٛز چھِ پانٛژھ، ہیگزاینس منٛز چھِ شےٚ۔ اگر أسۍ on the basis of general formula CnH2n minus 2 کہِ ذٔریعہٕ أسۍ أہنٛز فارمولا کَڑو، اَسہِ چھَنہٕ ایتھاینس پتہ فارمولا کیٛاہ چھِ۔ ایتھاین چھُ دوٚیِم، یعنی اَتھ منٛز زٕ، CnH2n minus 2 چھُنہ جنرل فارمولا۔ اگر C ایتھاینس، ایتھاینس منٛز کٔژ کاربن چھِ؟ 2، یہِ چھُ دوٚیِم، H2، بیٚیہِ چھُس بیٚیہِ 2، n چہِ جایہِ کیٛاہ لیکھ؟ 2 ماینس 2۔ سُہ گوٚو C2، 2 2s are 4 minus 2، C2H4 minus 2، سُہ گوٚو C2H2۔ یہِ چھُ ایتھاینس فارمولا۔ أسۍ وٕچھو اَتھ منٛز گژھِ ٹرپل بانڈ۔ ییٚتی وٕچھو أسۍ C2H2۔ یَتھ کاربنس کٔژ الیکٹران چھِ میوٗچوَل شیئرنگ لاسٹ شیلس منٛز؟ ژور۔ اَکہِ اکھ تھوٚو یِم ہایڈروجنس سۭتۍ، کیٛازِ کہِ C2H2 چھُ، ییٚمۍ کاربن تھوٚو اکھ بیٚکِس ییٚمہِ سایڈٕ H سۭتۍ۔ اَتہِ کٔژ الیکٹران روٗدۍ یَتھ کاربنس؟ ترٛےٚ۔ اکھ، زٕ تہٕ ترٛےٚ۔ یَتھ کاربنس کٔژ الیکٹران روٗدۍ؟ اکھ، زٕ تہٕ ترٛےٚ۔ یعنی ترٛےٚ ترٛےٚ الیکٹران روٗدۍ ییٚتہِ میوٗچوَل شیئرنگ خٲطرٕ۔ Here is formation of triple bond۔ گوٚو کہِ ایتھاین، یعنی الکاین منٛز ہسا چھِ گژھان ترٛےٚ ترٛےٚ الیکٹران چھِ تھاوان میوٗچوَل شیئرنگ خٲطرٕ۔ Here is formation of triple bond۔ یَتھ چھِ أسۍ وَنان ایتھاین۔ اگر أسۍ وٕچھو وۄنۍ پروپاین، کُنہِ تہِ جایہِ گژھِ ٹرپل بانڈ بَنُن۔ پروپاین أتھۍ فارمولا ذٔریعہٕ CnH2n minus 2۔ پروپاین چھِ ترٛیٚیِم، یعنی اَتھ ترٛیٚیِم ممبر، تہٕ اَتھ منٛز چھِ ترٛےٚ کاربن ایٹم، C3، n چہِ جایہِ چھِ لیکھُن اَسہِ 3، پروپاینس منٛز 3، H2، n کہِ جایہِ کیٛاہ لیکھو؟ 3 ماینس 2۔ سُہ درٛاے فارمولا C3، 3 2s are 6، 6 minus 2، شٮ۪ن والو زٕ، تَتہِ کٔژ روٗدۍ؟ ژور۔ گوٚو کہِ C3H4 چھِ پروپاینس فارمولا۔ وٕچھو أسۍ ٹرپل بانڈ گژھِ اکھ، زٕ، 3۔ اگر أسۍ وٕچھو، یَتھ منٛز تھاوو ترٛےٚ الیکٹران میوٗچوَل شیئرنگ خٲطرٕ۔ یَتھ گٔے برابر یَتھ اَکھ، زٕ، ترٛےٚ۔ وٕچھو أسۍ گٔیا برابر۔ H آیا ژور، اَکھ H، زٕ H، ترٛےٚ H، ژور H آے۔ کاربن آیا ترٛےٚ، اَکھ، زٕ تہٕ ترٛےٚ۔ وٕچھو أسۍ ٹرپل بانڈ کِتھ پٲٹھۍ۔ یَتھ کاربنس لاسٹ شیلس منٛز میوٗچوَل شیئرنگ خٲطرٕ چھِ یہِ ژور الیکٹران تھاوان۔ یَتھ چھِ یہِ تھوٚو اَکھ الیکٹران یَتھ ہائیڈروجنس سۭتۍ میوٗچوَل شیئرنگ خٲطرٕ، اَتہِ روٗدۍ ترٛےٚ الیکٹران۔ یَتھ کاربنس چھِ ژور الیکٹران، یَتھ تھٲے یِم ترٛےٚ الیکٹران میوٗچوَل شیئرنگ خٲطرٕ، اَتہِ روٗد اَکھ الیکٹران، سُہ تھوٚوُن یَتھ کاربنس سۭتۍ۔ یَتھ بَنیٛو ٹرپل بانڈ، یعنی ترٛےٚ ترٛےٚ الیکٹران گٔے میوٗچوَل شیئرنگ خٲطرٕ۔ یَتھ بَنیٛو سنگل بانڈ، یورٕ تہِ بَنیٛو سنگل بانڈ، یورٕ تہِ بَنیٛو سنگل بانڈ۔ گوٚو کہِ أکِس جایہِ بَنیٛو یَتھ ٹرپل بانڈ، یعنی اس لیے ہسا گوٚو یہِ پروپاین۔ یِتھَے پٲٹھۍ چھِ گژھان یِمَن واریاہَن ساروٕنی کمپاؤنڈن منٛز۔ وٕچھو أسۍ، یِتھَے پٲٹھۍ وٕچھو أسۍ پَتہٕ ایرومیٹِک آرگینِک کمپاؤنڈس، مگر تَمہِ برونٛٹھ وَنہٕ بہٕ اَکھ کَتھ اَکھ۔ الکینز، الکینز، الکاینز۔ الکینز گٔے سیچوریٹڈ ہائیڈروکاربن، الکینز گٔے انسیچوریٹڈ ہائیڈروکاربن، یِمن منٛز ڈبل بانڈ چھِ گژھان۔ الکاینز گٔے انسیچوریٹڈ ہائیڈروکاربن، مگر یِمن منٛز ٹرپل بانڈ گژھان چھِ۔ اَمہِ پتہٕ وَنہٕ بہٕ تۄہہِ آیسومیرزمس منٛز دِمہٕ بہٕ تھوڑا کنسپٹ۔ آیسومیرزم، آیسومیرزم یِتھ پٲٹھۍ اکھ پراپرٹی چھِ ایلوٹروپی ایلیمنٹن منٛز گژھان، آیسومیرزم چھِ کمپاؤنڈن منٛز گژھان۔ یہِ چھِ ڈفرنس۔ ایلوٹروپی گوٚو ایلیمنٹن منٛز گژھان چھِ، elements having same chemical properties but different physical properties، تَتھ چھِ أسۍ وَنان ایلوٹروپی۔ مگر آیسومیرزم، compounds having the same formula, chemical formula same but different structures, we call as isomerism. آیسومیرزم چھِ کمپاؤنڈن منٛز گژھان، ایلوٹروپی چھِ گژھان ایلیمنٹن منٛز۔ یہِ گژھِ یاد تھاوُن۔ یَتھ وَنہٕ بہٕ تۄہہِ آیسومیرزم کیٛاہ گوٚو۔ Compounds having the same chemical formula, molecular formula, but different structures. Structure آسان ڈفرنٹ بنان۔ We called as isomerism. آیسومیرزم زن وٕچھو أسۍ پروپینس منٛز، یعنی یِمن منٛز زیادٕ کاربن کمپاؤنڈس منٛز چھِ آسان۔ پروپین چھِ، اَتھ چھِ C3، اگر أسۍ پروپین، CnH2n، CnH2n plus 2، یہِ چھِ یِمن الکینن جنرل فارمولا C3H2 into 3 plus 2، گوٚو C3H8، C3H8۔ یہِ ہٮ۪کو أسۍ یِتھ پٲٹھۍ تہِ کٔرِتھ، اکھ، زٕ تہٕ ترٛےٚ، ژور، پانٛژھ، شےٚ، ستھ، ٲٹھ۔ یہِ گوٚو اکھ سٹرکچر۔ یہِ گوٚو اکھ، یعنی نارمل پروپین۔ یہِ ہٮ۪کو، اَتھ ہیٚکہِ یہِ سٹرکچر تہِ بٔنِتھ، اکھ، زٕ، ترٛےٚ۔ اکھ ہائیڈروجن، زٕ ہائیڈروجن، ترٛےٚ ہائیڈروجن، ژور ہائیڈروجن، پانٛژھ ہائیڈروجن، شےٚ ہائیڈروجن، ستھ ہائیڈروجن، ٲٹھ ہائیڈروجن۔ یہِ تہِ بنیٛو اکھ سٹرکچر۔ یعنی اکھ کاربن وول چینہِ منٛز بۄن، اَتہِ بنیٛو بدل سٹرکچر۔ اوٚتُے ٲسۍ اَسہِ ترٛیٚشوَے کاربن تھٲومٕتۍ أکسٕے لاینہِ منٛز، بنے اکھ سٹرکچر۔ یہِ یَتھ منٛز وول، ترٛیٚیو کاربنو منٛز اکھ کاربن بۄن یا کھوٚل ہیوٚر، اَتہِ بنیٛو بیٛاکھ سٹرکچر، یَتھ چھِ أسۍ وَنان آیسوپروپین، پروپین، آیسوپروپین۔ یِتھے پٲٹھۍ بیوٹین، بیوٹینس منٛز تہِ چھِ بنان مُختٔلِف سٹرکچر۔ بیوٹینس فارمولا C4H10۔ اگر تُہۍ فارمولا ذٔریعہٕ تہِ ہیٚکِو کٔڑِتھ، CnH2n plus 2 چھِ الکین فارمولا۔ C4، کیازِ کہِ بیوٹین چھُ ژوٗرِم، H2، اتھ منٛز ژور پلس 2 گوٚو C4H8، 4 2s are 8 plus 2 گٔے 10۔ C4H10 چھِ بیوٹینس فارمولا۔ وۄنۍ زن آسہِ یہِ فارمولا آسہِ سٹرکچر حساب کڑٕنۍ، اتھ منٛز کۭتیاہ سٹرکچر بنن؟ اکھ سٹرکچر بنہِ اتھ یِتھ پٲٹھۍ، اکھ، زٕ، ترٛےٚ تہٕ ژور۔ یہِ بنیٛو نارمل سٹرکچر، نارمل Line structure. C4H10، اکھ، زٕ، ترٛےٚ، ژور، پانٛژھ، شےٚ، ستھ، ٲٹھ، نو، 10۔ یَتھ چھِ أسۍ وَنان نارمل بیوٗٹین۔ یَتھ چھِ أسۍ وَنان نارمل بیوٗٹین۔ اگر وۄنۍ بیٛاکھ سٹرکچر ہٮ۪کو أسۍ اَتھ بَنٲوِتھ یِتھ پٲٹھۍ۔ اکھ، زٕ، ترٛےٚ، ژور، پانٛژھ، شےٚ، ستھ، ٲٹھ، نو تہٕ 10۔ گوٚو کہِ C4H10، یَتھ لاینہِ منٛز وول اَسہِ اکھ کاربن بۄن، یَتھ ووٚن اَسہِ یِژ پٲٹھۍ ژُشوے کاربن تھٲے أکسٕے لاینہِ منٛز، یہِ گوٚو نارمل بیوٗٹین۔ یِژ پٲٹھۍ اکھ کاربن بۄن یا ہیوٚر وول، یہِ بَنیٛو آیسو بیوٗٹین۔ پینٹینس منٛز چھِ ترٛےٚ بَنان، تَتھ چھِ C5H12۔ اگر أسۍ فارمولا کَرو، CnH2n plus 2۔ Pentane C5، کیٛازِکہِ اَتھ منٛز پانٛژھ کاربن، H2 into 5 plus 2۔ گوٚو C5، 5 2s are 10 plus 2 گوٚو C5H12 چھِ اَتھ پینٹین۔ اَتھ چھِ بَنان ترٛےٚ سٹرکچر۔ اَکھ گوٚو نارمل پینٹین، آیسو پینٹین، نیو پینٹین چھِ بَنان اَتھ منٛز structure. My dear students, today you understand hydrocarbons, saturated hydrocarbons, unsaturated hydrocarbons, alkanes, alkenes, alkynes with general formula. تہٕ اَمہِ پتہٕ پوٚروٕ تۄہہِ concept isomerism, compounds having the same chemical formula but different structures we called as isomerism. تہٕ اَتھ منٛز پوٚروٕ تۄہہِ کہِ تِم کمپاؤنڈس یِم فارمولا سیم آسہِ مگر سٹرکچر ہاوُن تِم different, we called as isomerism. یہِ تہِ پوٚر اَسہِ۔ پتہٕ پوٚر اَسہِ آیسومیرزم ہسا چھِ کمپاؤنڈن منٛز گژھان تہٕ ایلوٹروپی ہسا چھِ ایلیمنٹن منٛز گژھان۔ یہِ ہسا چھِ اَتھ فرق، یہِ ہسا چھِ اَتھ فرق۔ آز پَرو أسۍ یوٗتاہ، اَمہِ پتہٕ پَرو أسۍ ایرومیٹک آرگینِک کمپاؤنڈس کیٛاہ گٔے، اَمہِ پتہٕ پَرو أسۍ الکائل گروپ کیٛاہ گوٚو، الکولز کیٛاہ گٔے، الڈیہائڈس کیٛاہ گٔے، کیٹونز کیٛاہ گٔے۔ اَمہِ پتہٕ چھِ اَسہِ واریاہ چیٖز پَرٕنۍ۔ Aromatic, cyclic, non cyclic compounds, cyclic کِتھ پٲٹھۍ چھِ بَنان، فنکشنل گروپ کیٛاہ گوٚو۔ اَمہِ پتہٕ پَرو أسۍ IUPAC system کِتھ پٲٹھۍ چھِ أسۍ دِوان کمپاؤنڈن منٛز۔ یہِ چھِ اَسہِ واریاہ کینٛہہ پَرُن۔ Okay, my dear students, thank you very much.